محمد رسول اللہ صلی اللہ علیہ وسلم فرمو، ییٚمِس طاقت ٲسِتھ نکاح کرنُک میلہِ نہٕ توفیق، فلیس منی، سُہ چھُنہٕ میانہِ اُمتُک فرد کینٛہہ۔ ترٛےٚ مُسلمان آیہِ سانہِ ماجہِ نِش، عائشہ تہٕ صدیقہ رضی اللہ تعالیٰ۔ عرض کوٚرُکھ، اسہِ ؤنۍ تو پیغمبر صلی اللہ علیہ وسلم کِتھ پٲٹھۍ چھُ عبادت کران؟ یورٕ ووٚنُکھ عائشہ رضی اللہ تعالیٰ، تِم چھِ یِتھ پٲٹھۍ کران عبادت۔ دوٚپُکھ، ہے، أسۍ کتہِ ہٮ۪کو تِمن سۭتۍ مُقابلہٕ کٔرِتھ؟ تِمن چھُ اللہ تعالیٰ ہن کوٚرمُت ایڈوانسس اندر مغفرت، لیغفر لک اللہ ما تقدم من ذنبک وما تأخر ویتم نعمتہ ویہدیک صراطا مستقیما۔ أسۍ کیٛاہ ہٮ۪کو تِمن سۭتۍ مُقابلہٕ کٔرِتھ؟ أسۍ کرو الگٕے پنُن پان پیش۔ ترٛیٚیو کٔرۍ ترٛےٚ مشورٕ۔ أکۍ دوٚپ، ہے، بہٕ شۄنٛگٕے نہٕ زانٛہہ، بہٕ روزٕ ہمیشہِ شبِ بیدار، بہٕ روزٕ ہمیشہِ روزدار، بہٕ کرٕ نہٕ افطارٕے زانٛہہ۔ بیٚیہِ دوٚپ، بہٕ روزٕ ہمیشہِ بے نکاح۔ تشریف محمد رسول اللہ صلی اللہ علیہ وسلم۔ سانہِ ماجہِ کوٚر عرض، یِتھ پٲٹھۍ ٲسۍ آمٕتۍ ترٛےٚ مُسلمان، تِمو کوٚر سوال، مےٚ دیُتمکھ جواب، تِمو کوٚر یِتھ پٲٹھۍ ارادٕ پیش، یِم ترٛٮ۪شوَے بنٲیِتھ۔ فرموکھ، انتم قلتم کذا و کذا، تۄہہِ چھُو یہِ ووٚنمُت، تۄہہِ چھُو یہِ ووٚنمُت۔ اَکہِ اَکہِ پرٛژھان، ژےٚ چھُتھا سا یہِ ووٚنمُت؟ اہن حظ۔ ژےٚ چھُتھا سا یہِ ووٚنمُت؟ اہن حظ۔ ژےٚ چھُتھا سا یہِ ووٚنمُت؟ فیقولون نعم۔ یِمو ووٚن، اہن حظ، اَسے ووٚن یہِ۔ فرموکھ، واللہ انی لاتقاکم للہ۔ ؤلِو بہٕ وَنہو، دُنیاہَس اندر چھُنہٕ کٕہٕنۍ تیوٗتاہ تقویٰ گُزار، یوٗتاہ تقویٰ تھاوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ نہ چھُ تیوٗت رۄبَس کھوژوُن کانٛہہ، یوٗتاہ کھوژوُن محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر بہٕ چھُس آرام تہِ کران تہٕ تہجد تہِ پران۔ مگر بہٕ چھُس روزدر تہِ روزان تہٕ افطار تہِ کران۔ مگر بہٕ چھُس نکاح پسند کران۔ وۄنۍ بوٗزِو میون فرمان، ییٚمۍ میانہِ طریٖقہٕ نِش منہ موڑ، فمن رغب عن سنتی فلیس منی۔ یُس تۄہہِ منٛز دپان رسول اللہ صلی اللہ علیہ وسلم سُنٛد طریٖقہٕ ترٲوِتھ واتو أسۍ شاید اللہ تعالیٰ ہس نزدیٖک، سُہ چھُنہٕ میون اُمتی۔ نکاح کٔرۍزیو۔ ییٚلہِ وۄنۍ نکاح کوٚروٕ، پتہٕ کٔرۍزیو امہِ نکاحٕکۍ حقوٗق نکھوالنٕچ کوٗشش، امہِ رشتہٕ دٲری ہٕنٛدۍ تقاضہٕ پوٗرٕ کرنٕچ کوٗشش۔ رشتہٕ کرنُے یوت چھُنہٕ کٲفی کینٛہہ، کیازِ اسلامن چھُ کوٚرمُت حُکم، فآت کل ذی حق حقہ، پرٛٮ۪تھ کٲنٛسہِ حقدارس گژھِ پنُن حق دیُن، سُے گوٚو مُسلمان۔ یا الہی زار پارا بوزتم، یا الہی خیر و برکت سوزتم۔ یا الہی کاستم رنج و قصور، یا الہی چھُس سٮ۪ٹھاہ پیومُت بہٕ دوٗر۔ یا الہی آس چھِم بارے گۄناہ، یا الہی کر عفو بخشُم پناہ۔ یا الہی آس ژےٚ کُن آبدار، یا الہی کر ستر چھُکھ نا ستار۔ یا الہی چھُس مریض بے نوا، یا الہی دادنٕے کرتم شفا۔ یا الٰہی، مشکلن ہُنٛد گیر چھُم۔ یا الٰہی، حل مشکل ژٕے کرُم۔ حمد و ثنا، تعریف و تحمید، شکر و صفات اللہ تعالیٰ سٕنٛدِ ذاتِ اقدسس حق۔ درود و سلام، درود و رحمت، درود و برکات بر ذات مقدس مطہر محمد رسول اللہ صلی اللہ علیہ وسلم۔ اسلام سۭتۍ چھِ أسۍ مشرف تہٕ منور۔ اللہ تعالیٰ تھٲیِن زندٕ اَسہِ اہلِ اسلامن سۭتۍ تہٕ موت تہِ دِیِن اہلِ ایمانن سۭتۍ۔ اسلام چھُ تمام خوٗبین ہُنٛد مٲلِک۔ اسلامُک یُس تہِ ورق أسۍ، یُس تہِ چیپٹر أسۍ، یۄس تہِ کِتاب أسۍ مطالعہ کرو، تتہِ چھِ خوٗبی، تتہِ چھُ حسن، تتہِ چھِ خوٗبصوٗرتی، تتہِ چھُ خیر، تتہِ چھُ بھلٲیی۔ وٕنکیٚنس چھِ أسۍ نکاحس اندر مجلسِ نکاح کہِ وساطت پنُن پان لبان۔ اور اسلامن چھِ امِچ خوٗبی تہِ سٮ۪ٹھاہ زیادٕ عظیٖم کٔرمٕژ بیان۔ محمد رسول اللہ صلی اللہ علیہ وسلم ہو کوٚر بیان، حبب الی من الدنیا، یُس یہِ دُنیا، یہِ دُنیا چھُ سٮ۪ٹھاہ قلیل، کمزور، سٮ۪ٹھاہ عارضی۔ بلکہ فرمووُکھ، اگر تُہۍ دُنیاہس تہٕ ٲخرتس آسہِ کمپیرزن کرُن، تیٚلہِ چھُ کھولٕنۍ مسلم کتاب الزہد۔ فرمووُکھ، یہِ ہسا چھُ اکھ دٔریاو اکھ یا سمندر اکھ۔ اتھ سمندرس اندر چھُ اکھ انسان پنٕنۍ اونٛگٕج ڈُبووان، اونٛگٕج بُڈراوان۔ یتھ اونٛگجہِ یُس آب چھُ لاران، یہِ گوٚو دُنیا۔ یُس یہِ باقٕے آب چھُ روزان، یہِ گوٚو آخرت۔ امہِ باوجود فرمووُکھ، ییٚمہِ دُنیا اندر چھِ تُہنٛدِس پیغمبر صلی اللہ علیہ وسلمس کینٛہہ چیٖز محبوب۔ اگرچہ أسۍ دُنیا گٔے نہٕ پسند کران، اسہِ کوٚر اللہ تعالیٰ ہن اختیار عطا، مرضی دِتُن، تُہۍ دُنیا گژھیا کِنہٕ آخرت، مگر اسہِ کوٚر آخرت پسند۔ امہِ باوجود کہِ بہٕ چھُس آخرت خٲطرٕ دُنیاہس اندر سعی تہٕ کوٗشش کران، مےٚ چھِ یتھ عارضی دُنیاہس منٛز تہِ کینٛہہ چیٖز ٹٲٹھۍ، اور اسہِ تہِ گژھن تِم محبوب آسٕنۍ، ٹٲٹھۍ آسٕنۍ۔ فرمووُکھ، مےٚ چھُ گۄڈٕنیُک چیٖز دُنیا منٛز ٹوٹھ مرد ٲسِتھ الطیب، عطر ملٕنۍ، مُشُک ملُن، خوشبو ملُن۔ اسلام چھُ چونکہ صفٲیی ہُنٛد دیٖن، اسلام چھُ خوٗبصوٗرتی پٮ۪ٹھ مبنی دیٖن، اس لیے چھُ اسلام ونان، الطہور شطر الایمان، صٲفی یا پٲکی ہسا چھُ نصف ایمان۔ والحمدللہ تملأ المیزان۔ الحمدللہ پرنہٕ سۭتۍ چھِ وزن دار بنان یہِ ترٛکرِ پوتُر۔ وسبحان اللہ والحمدللہ تملأ ما بین السماء والارض۔ ییٚلہِ الحمدللہ سۭتۍ سۭتۍ تُہۍ پٔرِو سبحان اللہ والحمدللہ، یُس آسمان و زٔمیٖنس درمیان خلا، یہِ ہن یی تمہِ سۭتۍ بٔرِتھ۔ یہِ گژھِ کثرت سان پرُن، سبحان اللہ والحمدللہ، سبحان اللہ والحمدللہ۔ فرمووُکھ، مےٚ چھُ خوشبو ملُن پسند، اور مسجد منٛز چھُ خصوٗصی طور حُکم۔ أسۍ چھِ کمٕے پہم امیُک اہتمام کران۔ فرمووُکھ، یا بنی آدم خذوا زینتکم عند کل مسجد۔ اے اولاد آدم، ییٚلہِ ژٕ مسجد منٛز آسکھ یِوان، زینتُک ٲسۍ کران اہتمام، خوٗبصوٗرتی ہُنٛد ٲسۍ کران اہتمام۔ رُت پلو لٲگِتھ گژھِ یُن، غسل کٔرِتھ گژھِ یُن، عطر مٔلِتھ گژھِ یُن۔ کیازِ ییٚتہِ انسانس پلو صاف آسُن چھُ نمازِ ہٕنٛدٮ۪ن شرائطن منٛز اکھ شرط، تتہِ چھُ جسم آسُن تہِ اکھ شرط، جسم پاک آسُن اکھ شرط، جاے پاک آسُن اکھ شرط۔ اگر جسم آسہِ گندٕ، نہ بچہِ ظہر نکھٕ، نہ عصر، نہ مغرب، نہ عشاء، نہ نفل تہٕ نہ سنت۔ رسول اللہ صلی اللہ علیہ وسلم فرمو، گۄڈنیُک چیٖز چھُ مےٚ پسند یہِ عطر ملٕنۍ، خوشبو ملُن۔ تہٕ اسہِ آو حکم تہِ کرنہٕ پانہٕ ؤنۍ، تہادوا تحابوا، تحفہٕ ٲسۍزیو دِوان، امہِ سۭتۍ چھُ محبت بڑان۔ اور صحابہٕ ٲسۍ پانہٕ ؤنۍ عطر دِوان، خوشبو دِوان تحفس اندر۔ از تہِ ہٮ۪کو أسۍ اتھ سنتس پٮ۪ٹھ عمل کٔرِتھ۔ دوٚیِم فرمووُکھ، والنساء، مےٚ ہسا چھِ نکاح ٹوٹھ۔ نکاح کرُن، نکاحس سۭتۍ زندگی بسر کرٕنۍ، یہِ چھِ پسند محمد رسول اللہ صلی اللہ علیہ وسلم۔ تہٕ امتس تہِ کوٚرُکھ خصوٗصی طور حکم، فرمووُکھ کہِ تُہۍ تہِ گٔژھِو نکاح کرٕنۍ، یُتھ نہٕ تُہۍ نکاح نِش روٗدِو محروم، طاقت ٲسِتھ، اکھ گوٚو عُذر آسہِ۔ اللہ تعالیٰ کٔرِن سارنٕے بیمارن شفا، ییٚمہِ گامہٕ کٮ۪ن بیمارن تہِ شفا، ییٚمہِ مجلس ہٕنٛدٮ۪ن بیمارن تہِ شفا۔ آمین۔ آواز ہٮ۪کو نہٕ بہٕ ترٲیِتھ کینٛہہ، تتھ گژھِ آسٕنۍ مایِک۔ ییٚلہِ نہٕ مایِک آسہِ، بہٕ چھُسو پلین پران۔ تُہۍ مہ ٲسِو دپان، أمۍ کیازِ ترٲو نہٕ آواز؟ آواز چھُس بہٕ تیٚلہِ ترٛاوان، ییٚلہِ مایِک آسہِ ٹھیٖک۔ ییٚلہِ مایِک آسہِ کمزور، تیٚلہِ چھُس نہٕ بہٕ آواز ترٛاوان، کیازِ آواز چھِ پٮ۪وان کھالٕنۍ برابر کھۄرٕ پٮ۪ٹھ تالہِ تام۔ اتہِ چھِ پٮ۪وان واریاہ زیادٕ أکِس انسانس فورس لگاوُن، اتھ گژھِ مایِک آسٕنۍ سپورٹس، لہذا پرو بہٕ پلین، یہِ چھُو تۄہہِ پانس خطا، بہٕ ہٮ۪کہٕ نہٕ ؤنِتھ کینٛہہ۔ تہٕ بہرحال، میانیو عزیزو، میانیو شفیقو، فرمووُکھ، تُہۍ کٔرۍزیو نکاح۔ کیٛاہ کٔرِو؟ کُس کرِ نکاح؟ جوانن خصوٗصی طور حکم کرُن محمد رسول اللہ۔ یا معشر الشباب، اے امت کیو جوانو، من استطاع منکم الباءة، یِمن تۄہہِ منٛز اللہ تعالیٰ ہن چھُ طاقت دیُتمُت۔ طاقت کیٛاہ گوٚو؟ طاقت چھُ کٲشرِ زوٗل، تِیا؟ طاقت گوٚو کٲشرِس ڈیکوریشن، طاقت گوٚو کٲشرِس گٮ۪ون وٲلۍ، گٮ۪ون واجِنۍ، طاقت گوٚو کٲشرِس کیٛاہ؟ اسراف، تبذیر، فضوٗل خرچی۔ نہ، طاقت گٔے زٕ چیٖز، گوٚبٕرۍ میٲنۍ تھاوان یاد۔ گرٕ بٲژ سٕنٛدۍ چھِ آسان دۄیہِ قٕسمٕکۍ رایٹس، اکھ گٔے فزیکل رایٹس، بیٚیہِ گٔے اکنامکل رایٹس۔ اکھ گٔے مٲلی حقوٗق، بیٚیہِ گٔے جسمٲنی حقوٗق۔ یِمن گوٚبرن دۄشوے حقوٗق نکھٕ والنُک طاقت آسہِ، تِمن ووٚنُکھ، تُہۍ کٔرۍزیو نکاح۔ ژٕ گژھکھ أمِس نان نفقہ تہِ ہٮ۪کُن دِتھ، ژٕ گژھکھ أمِس پلو پۄشاک تہِ ہٮ۪کُن دِتھ، ژٕ گژھکھ أمِس شیلٹر ہٮ۪کُن دِتھ، ژٕ گژھکھ أمِس جسمٲنی تسکیٖن ہٮ۪کُن دِتھ۔ از چھِ واریاہ کیسز کٔشیٖرِ منٛز۔ یور نیرنہٕ برونٛہہ ییٚلہِ بہٕ گرِ اوسُس، مےٚ آو فون تہِ۔ مےٚ حظ ووت 2 ؤری برداشت کران، مگر مردس چھُنہٕ جسمٲنی طاقت، تِمو چھُ دھوکہٕ دیُتمُت۔ کیٛاہ چھُکھ دیُتمُت؟ تمہِ ساتہٕ چھُ، ییٚمہِ ساتہٕ نہٕ طاقت آسہِ، اگر تمہِ ساتہٕ نکاح کرو، سُہ نکاح چھُ شرعی نقطۂ نگاہ حرام۔ کیٛاہ چھُ؟ نکاح چھُ عام حالتن منٛز سُنت، کینٛژن موقعن پٮ۪ٹھ چھُ نکاح فرض تہٕ کینٛژن موقعن پٮ۪ٹھ چھُ نکاح حرام۔ فرض گوٚو، ییٚلہِ لڑکس تہٕ لڑکی باسہِ، بہٕ بچہٕ نہٕ گۄناہ نِش کینٛہہ، مےٚ ہسا چھِ ڈائریکٹلی یا انڈائریکٹلی خطرٕ، بہٕ گژھٕ ڈیویٹ، بہٕ گژھٕ گۄناہ گار، امہِ ساتہٕ چھُ یہِ کمپلسری، امہِ ساتہٕ چھُ یہِ فرض۔ ییٚلہِ مٲلِس تہِ باسہِ، میٲنۍ بچی چھِ بالغ، میون بچہٕ چھُ بالغ، أمۍ سٕنٛدۍ حرکات کرِ محسوٗس، یہِ ہسا چھُ اورٕ یورٕ چھلانگ لگاوان، امہِ ساتہٕ چھُ مٲلِس تہِ حق بنان، یہِ کیٛاہ کرِ أمِس نکاحُک انتظام۔ اگر نہٕ مٲلۍ کوٚر، بہٕ تہِ چھُس کورِ مول، تُہۍ تہِ چھِو کورِ مٲلۍ، بہٕ تہِ چھُس گوٚبرٕ مول، تُہۍ تہِ چھِو گوٚبرٕ مٲلۍ۔ تُہنٛدٮ۪ن گوٚبرن تہِ ہدایت، میانٮ۪ن گوٚبرن تہِ ہدایت، تُہنٛدٮ۪ن کورٮ۪ن تہِ پردٕ پوشی، میانٮ۪ن کورٮ۪ن تہِ پردٕ پوشی، عالمہٕ چٮ۪ن کورٮ۪ن پردٕ پوشی۔ مگر یہِ چھِ بُنیٲدی طور جسمٕچ ضروٗرت، یہِ چھِ فطرتٕچ ضروٗرت، یہِ چھِ سمٲجی ضروٗرت، یہِ چھِ اخلٲقی ضروٗرت، یہِ چھِ دینی ضروٗرت۔ سٲری الفاظ تھٲیزیو تُہۍ یاد۔ امہِ سۭتۍ چھِ جسمٲنی ضروٗرت تہِ پوٗرٕ گژھان، امہِ سۭتۍ چھِ فطری ضروٗرت تہِ پوٗرٕ گژھان، امہِ سۭتۍ چھِ اخلٲقی ضروٗرت تہِ پوٗرٕ گژھان، امہِ سۭتۍ چھِ دینی ضروٗرت تہِ پوٗرٕ، امہِ سۭتۍ چھِ سمٲجی ضروٗرت تہِ پوٗرٕ گژھان۔ یہِ ضروٗرت ییٚلہِ محسوٗس گژھِ لڑکس تہٕ لڑکی، اگر تٔمِس باسہِ مےٚ چھِ ان اوایڈیبل سرکمسٹانسز، بہٕ ہٮ۪کہٕ نہٕ کنٹرول کٔرِتھ پننِس نفسس پٮ۪ٹھ، تیٚلہِ کیٛاہ چھُ کرُن؟ تیٚلہِ چھُ نکاح کرُن چھُ فرض۔ اگر نہٕ اسہِ کوٚر انتظام، ژےٚ تہٕ مےٚ، تیٚلہِ فرمووُکھ، اگر یہِ لڑکہٕ گوٚو گۄناہ گار، رۄب بچٲیِن، یا بچی گٔے گۄناہ گار، ییٖتیٛاہ یِم چھِ اللہ تعالیٰ ہس نِش مسئوٗل، تیٖتیٛاہ چھِ سرپرست تہِ مسئوٗل، تیٖتیٛاہ چھِ زِٹھۍ تہِ مسئوٗل، تیٖتیٛاہ چھُ زِٹھٮ۪ن تہِ گۄناہ در دربارِ حضرت اللہ جل شانہ۔ ییٚلہِ وۄنۍ لڑکس دۄشوے طاقت چھُ رۄبن کٔرمٕتۍ عطا، جسمٲنی تہِ تہٕ مٲلی تہِ، یہِ ہسا کٔرۍزیو نکاح۔ امہِ سۭتۍ کیٛاہ دیٖوٕ پروردگار؟ فرمووُکھ، تیٚلہِ کٔرۍزیو نکاح۔ وۄنۍ کیٛاہ دیٖوٕ انعام نکاحس؟ فَإِنَّهُ أَغَضُّ لِلْبَصَرِ وَأَحْصَنُ لِلْفَرْجِ۔ اکھ ہسا دیٖوٕ پروردگار غضِ بصر، چشمہٕ جُکنیو۔ یِم چشمہٕ آز اورٕ یورٕ چھِ آوارگی منٛز، سانٮ۪ن گوٚبرن تہٕ سانٮ۪ن بچین ہٕنٛز چھا؟ چھنا؟ آوارگی منٛز چھا؟ آ، اگر ہسا یژھان چھُ یِمن گژھِ یِم چشمہٕ جُکنہِ، تیٚلہِ کیٛاہ چھُ کرُن؟ تیٚلہِ چھُ نکاح کرُن۔ تیٚلے چھِ چشمہٕ جُکان۔ اگر ہسا یژھان چھُ یِمن گٔژھ شرم گاہس گژھٕنۍ حفاظت، زٕ تان فرمٲے، زٕ پارٹس فرمٲے، زٕ اعضا فرمٲے محمد رسول اللہ صلی اللہ علیہ وسلم، ییٚمہِ وجہ کثرت سان گژھن لُکھ جہنمس۔ رۄبہ یتھ جماعتس نجات، یِمن دۄشوٕنی خاندانن نجات، ییٚمِس گوٚبرس تہٕ بچی نجات، ونن والٮ۪ن تہٕ بوزن والٮ۪ن نجات۔ آمین۔ ییٚلہِ عرض آو کرنہٕ، جہنمس گژھنُک سبب کیٛاہ بنہِ کثرت تعدادس؟ تِمو فرمو، الفم والفرج۔ اکھ گٔے یہِ کہِ یہِ زٮ۪و، بیٚیہِ گوٚو یہِ شرمگاہ۔ یِم دٕ چیٖز آسن نہٕ کنٹرولس اندر، تیٚلہِ گژھِ جہنم رسید انسان۔ اگر یژھان چھُ شرمگاہس گٔژھ گژھٕنۍ حفاظت، غضِ بصر گوٚژھ گژھُن، تیٚلہِ یُتھُے بالغ گژھنو پنٕنۍ اولاد، تِمن کٔرۍزیو نکاح، تِمن کٔرۍزیو نکاح۔ تِمن ہسا کَرِوٕ شرمگاہس تہِ حفاظت پروردگار، بیٚیہِ کَرٮ۪کھ غضِ بصر عطا۔ فرمووُکھ، مےٚ ہسا چھُ دوٚیِم چیٖز ٹوٹھ نکاح۔ نکاح ہسا کٔرۍزیو۔ اگر تۄہہِ پننہِ جایہِ خیال آسہِ کہِ بہٕ چھُس وُنہِ ان ایمپلاے، بہٕ ہسا چھُس وُنہِ زیننہٕ بغٲر، مگر یپٲرۍ چھِ أکِس اِنسانس جوٲنی کران تقاضہٕ، بہٕ گوٚژھس آسُن نکاح کِس رشتس اندر، تیٚلہِ چھُ کھولُن اتھ سورہ نور۔ کیٛاہ چھُ کھولُن؟ سورہ نور۔ رۄب فرماوان، یُتھ نہٕ غُربت أنِو بٕتھِ، یُتھ نہٕ کم رۄپے أنِو بٕتھِ، یُتھ نہٕ ملازمت نہٕ آسٕنۍ أنِو بٕتھِ۔ وَأَنكِحُوا الْأَيَامَىٰ مِنكُمْ وَالصَّالِحِينَ مِنْ عِبَادِكُمْ وَإِمَائِكُمْ۔ رۄب فرماوان، یِم تۄہہِ منٛز بے نکاح، تِم کٔرۍزیو نکاح۔ چاہے تُہۍ تِم انہٲرۍ چھِو، چاہے کٔرمٕتۍ چھِو، کُنہِ وجہ چھُ نکاح گوٚمُت بریک، تِم تہِ کٔرۍزیو۔ انہٲرۍ تہِ کٔرۍزیو نکاح، یِمن نکاح کٔرِتھ کُنہِ وجہ نکاح چھُ بریک گوٚمُت، تِم تہِ کٔرۍزیو نکاح۔ لفظِ ایامہ چھُ دۄشوٕنی پٮ۪ٹھ دلالت کران۔ انہٲرۍ تہِ کٔرۍزیو نکاح، اگر کُنہِ وجہ کٲنٛسہِ زنہِ یا کٲنٛسہِ مردس نکاح چھُ گوٚمُت بریک، سُہ تہِ کٔرۍزیو۔ کٔشیٖرِ منٛز چھِ واریاہ کمزوری ییٚتہِ۔ اگر 40 ؤرِس خاندارِنۍ گُزرِ یا خاندار گُزرِ، 30 ؤرِس خاندار گُزرِ یا خاندارِنۍ، أمِس چھِ دَپان، "وۄنۍ چھَکھ ژٕ کۄمَن پَتہٕ؟ شُرٮ۪ن پَتہٕ۔" یہِ چھا صحیح طریٖقہٕ کِنہٕ یہِ چھِ جہالت؟ یہِ چھِ جہالت۔ کیٛازِ؟ شریعت چھُنہٕ اَتھ سادن۔ شریعت چھُ وَنان، نہ، ییٚلہِ تہِ ژٕ بے نکاح گژھکھ، ژےٚ چھے نہٕ پتہ زندگی ہٕنٛدۍ کٔژ دۄہ چھِ، مگر عبداللہ ابن مسعود چھُ فرماوان، سٲری پٔرِو رضی اللہ، فرمان، اگر کنفرم آسہِ، مےٚ چھِ صرف 10 دۄہ زندگی ہٕنٛدۍ، کٔژ دۄہ؟ اسہِ ما چھِ پتہ؟ عبداللہ ابن مسعود چھُ فرماوان، اگر کنفرم آسہِ، عبداللہ ابن مسعودس چھِ صرف 10 دۄہ زندگی ہٕنٛدۍ، فرماوان، 10 دۄہن تہِ کرٕ نہٕ بہٕ بے نکاح روزُن پسند، 10 دۄہن تہِ روزِ نکاحس منٛز عبداللہ ابن مسعود رضی اللہ تعالیٰ۔ کٔشیٖرِ منٛز چھِ 40 وُہٕرۍ پٮ۪ٹھ 70 وُہٕرۍ تام بِچٲرِس پٮ۪وان مۄنٛڈُس تُلُن۔ کیٛاہ چھُس پٮ۪وان تُلُن؟ کرنہٕ چھِس نہٕ دِونٕے۔ دَپان چھِس، وۄنۍ چھَکھ ژٕ یِمنٕے شُرٮ۪ن پتہٕ، بچن پتہٕ۔ یہِ چھِ جہالت۔ فرمووُکھ، نہ، انہٲرۍ چھِو بے نکاح، تِم تہِ کٔرِو نکاح۔ کٔرمٕتۍ چھِو کُنہِ وجہ بے نکاح، تِم تہِ کٔرِو نکاح۔ یُتُے یوت نہٕ کینٛہہ۔ وَالصَّالِحِينَ مِنْ عِبَادِكُمْ وَإِمَائِكُمْ۔ اکھ گٔیوٕ تۄہہِ آزاد مرد تہٕ زنہِ، بیٛاکھ گٔے تِم یِم تۄہہِ اللہ تعالیٰ ہن غلام چھِ کٔرمٕتۍ عطا یا کنیز چھِ کٔرمٕژ عطا۔ تُہۍ چھِو بٔڑۍ مٔہنِو، تۄہہِ چھُو اللہ تعالیٰ ہن دِتمٕتۍ خادم یا خادمہ۔ یِم تۄہہِ اللہ تعالیٰ ہن یِم نوکر تہٕ نوکرانہِ چھو دِژمٕژ، اگر یِمن تہِ چھِ جوٲنی کران تقاضہٕ نکاحُک، اے سرمایہِ تھاون والیو، اے امیرو، اے دینار تھاون والیو، اے درہم تھاون والیو، اے پننِس گرس اندر نوکر تھاون والیو، نوکرٲنی تھاون والیو، اگر تۄہہِ باسان چھِ یِم چھِ تۄہہِ مسلمان نوکر، مسلمان نوکرانہِ، مسلمان خادمہ، یِمن تہِ چھُ جسم کران تقاضہٕ، مےٚ گوٚژھ آسُن نکاح، تُہۍ کٔرزیو یِمن خادمہن تہِ نکاح تہٕ یِمن خادمن تہِ نکاح۔ امہِ سۭتۍ کیٛاہ دیٖوٕ پروردگار؟ اکھ کٔرزیو پانہٕ نکاح، بیٚیہِ کٔرزیو یِمن غلامن تہٕ بیٚیہِ کٔرزیو یِمن خادمہن تہِ نکاح۔ رۄب کیٛاہ دیٖوٕ؟ إن يكونوا فقراء يغنهم الله من فضله۔ سٔنزیو قرآن مجید کٮ۪ن آیاتن۔ رۄب فرماوان، اگر تُہۍ نکاح برونٛہہ ٲسوٕ غریٖب، کیٛاہ ٲسوٕ؟ پروردگارا غربت کاس، لاچٲری کاس، بے بسی کاس۔ پروردگارا عیال بار کرُکھ پننہِ ڈیرٕ سیر، نڑِ مزوٗرن کر یٲری، تاجر پیشن کر یٲری، نان گارن کر یٲری، زمیٖندارن کر یٲری، عیال بارن کر یٲری، پروردگارا ملٲزم پیشن کر یٲری، ونن والٮ۪ن تہٕ بوزن والٮ۪ن کر یٲری۔ آمین یا رب العالمین۔ مگر نکاحس چھو برکت، نکاحس چھو فضیلت، نکاحس چھو بشارت، نکاحس چھو خوشخبری۔ کیٛاہ؟ إن يكونوا فقراء يغنهم الله من فضله۔ ہرگاہ تُہۍ نکاح برونٛہہ ٲسِو غریٖب، نکاحٕکہِ برکت کَرِوٕ امیر پروردگار۔ یہِ چھُ قرآن۔ نکاحٕکۍ برکت کیٛاہ کَرِوٕ؟ امیر ذاتِ پاکِ حضرت اللہ۔ والله واسع عليم۔ یہِ علم چھُیا ژےٚ یا نہ چھُیا؟ مگر رۄب دپان، مے چھُ یہِ علم، کٔمِس کر چھِ برکت کرٕنۍ، کُس کر چھُ امیر بناوُن، کٔمِس کر چھِ یٲری کرٕنۍ، کٔمِس کر چھِ برکت کرٕنۍ، کٔمِس کر چھِ غربت ژلراوٕنۍ۔ یہِ علم چھُ پانس نِش تھوٚومُت ذاتِ پاکِ حضرت اللہ۔ البتہ رۄبن فرمو، اگر تُہۍ یژھان چھِو أسۍ گٔژھۍ امیر بنٕنۍ، تیٚلہِ کیٛاہ چھُو کرُن؟ تیٚلہِ چھُ نکاح کرُن۔ نکاح سۭتۍ سۭتۍ ونہٕ بہٕ بیٛاکھ نسخہٕ از تۄہہِ۔ بیٛاکھ نسخہٕ فرمووُکھ، تفرغ لعبادتی۔ درٕگام کیو مسلمانو، بڈگام کیو مسلمانو، آری گام کیو مسلمانو، تُہۍ کیٛاہ سا کٔرِو؟ تفرغ لعبادتی۔ میانہِ عبادتہٕ خٲطرٕ ٲسۍزیو فرصت کڑان۔ ییٚتٮ۪ن دپان ٲسِو بہٕ چھُس آوُر، مےٚ حظ ووتُے زٕ رٮ۪تھ مسجد یِنسٕے۔ یہِ چھا اصل کِنہٕ یہِ چھِ غلطی؟ غلطی۔ ہے، مےٚ حظ ووتُے ترٛےٚ رٮ۪تھ مسجد یِنسٕے، بہٕ حظ چھُس یہِ آوُر، مےٚ چھُ پٮ۪وان صُبحن سُلہِ نیرُن، پتہٕ چھُس یہِ بہٕ اورٕ یِوان، منٛزٕ چھُ یِوان پیشن، منٛزٕ چھُنہٕ یِوان، منٛزٕ چھُ یِوان دِگر، منٛزٕ چھُنہٕ یِوان۔ بہٕ حظ چھُس یہِ سخ آوُر۔ مگر یپٲرۍ فرماوان ابن ماجہ کِس حدیثس منٛز، تفرغ لعبادتی، میانہِ عبادتہٕ خٲطرٕ ٲسۍزیو وقت کڑان، فرصت۔ عبادتس منٛز یُس پنُن پان دی پیش کٔرِتھ، تٔمِس چھِ زٕ بشارت۔ کٔژ؟ زٕ بشارت۔ نماز ٲسۍزیو پران سٲری، پروا؟ پروا؟ کُس کُس پران؟ سٲری چھا پران؟ الحمدللہ۔ تلاوت تہِ گژھِ کرٕنۍ، ذکر تہِ گژھِ کرٕنۍ، بڑٕ خاموشی سان۔ لڑٲے جھگڑٕ، فتنہٕ فساد، کٲنٛسہِ آسہِ کُنہِ چیٖزس متعلق علم، کٲنٛسہِ آسہِ نہٕ، مگر کوٗشش گژھِ کرٕنۍ ہیٚچھنٕچ۔ لڑٲے گژھِ نہٕ ژُوٕنۍ، جھگڑٕ گژھِ نہٕ ژُوُن، فتنہٕ گژھِ نہٕ ژُوُن۔ کیازِ؟ اسلامُک مادٕ چھُ سیٖن، لام تہٕ میٖم۔ اسلام چھُ درٛامُت سلامہ منٛز۔ کمہِ منٛز؟ سُہ کیٛاہ گوٚو؟ سلامتی۔ اگر أسۍ وۄنۍ لڑٲے ژوو، تیٚلہِ ما روٗدۍ أسۍ سلامتی منٛز؟ امیُک مطلب گوٚو، تیٚلہِ چھُنہٕ اَسہِ اسلام توٚرمُت فکرِ۔ نہ گژھِ لڑٲے ژوٕنۍ، نہ گژھِ حکمِ کفر دیُن، نہ گژھِ پانہٕ ؤنۍ اللہ بچٲیِن کرٹسزم کرُن، نہ گژھِ پانہٕ ؤنۍ اللہ تعالیٰ بچٲیِن زیادتی کرٕنۍ، بلکہِ فرمووُکھ، مسلمان چھُ آسان مسلمان سٕنٛدِ خٲطرٕ خیر خواہ۔ کیٛاہ چھُ آسان؟ از چھا خیر خواہی؟ از چھِ تعویٖذ کران أکِس اکھ، از چھِ سحر کران أکِس اکھ، از چھِ جادو کران أکِس اکھ، از چھِ تکلیف دِوان أکِس اکھ۔ مگر یُس یہِ نمٲزۍ تہِ آسہِ، پتہٕ آسہِ تکلیف دِنہٕ وول تہِ، أمۍ سٕنٛز نماز لگیا کُنہِ؟ لگیا؟ اگر یہِ نماز تہِ اوس پران، پتہٕ اوس ہمسایس سحر تہِ کران، أمۍ سٕنٛز نماز لگیا کُنہِ؟ نہ، کُنے لگہِ نہٕ۔ کیازِ؟ رسول اکرم صلی اللہ علیہ وسلم فرمووُکھ، مسلمان یا مومن، مومن چھُ آسان امن وول، یہِ چھُ درٛامُت، ایمان چھُ درٛامُت امنہٕ منٛز۔ ایمانس ییٚلہِ تُہۍ مادٕ ژھٲنٛڈِو، یہِ چھُ درٛامُت امنہٕ منٛز۔ امن گوٚو، یہِ چھُ پانس تہِ پیٖس دِوان، بیٚیِس تہِ امن دِوان۔ یہِ چھُنہٕ نہ لڑٲے ژھُناوان، نہ مسجدن منٛز، نہ گامن منٛز، نہ محلن منٛز، نہ جمٲعتن منٛز۔ یہِ چھُ پنُن پان دِوان انتہٲئی زیادٕ پیٖسفُل پیش کٔرِتھ۔ امہِ سۭتۍ چھُ اللہ تعالیٰ پسند کران۔ رسول اللہ صلی اللہ علیہ وسلم فرموو، یُس حقس پٮ۪ٹھ تہِ آسہِ، کیٛاہ آسہِ؟ پتہٕ ترٛایہِ لڑٲے۔ کیٛاہ ترٛایہِ؟ لڑٲے۔ أمِس دِمہو بہٕ بشارت۔ کُس؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ جنتس منٛز دِیَس پروردگار جنت کِس منٛزس جاے۔ منٛزس بنایس اکھ گرٕ، جنت کِس منٛزس دِیَس اکھ گرٕ ذاتِ پاکہِ حضرت اللہ۔ أمِس اوس حق، ہورٕ اوس ناحق، مگر أمۍ دوٚپ نہ، مسجد منٛز گژھِ نہٕ لڑٲے گژھٕنۍ، محلس منٛز گژھِ نہٕ لڑٲے گژھٕنۍ، جمٲژن منٛز گژھِ نہٕ لڑٲے گژھٕنۍ، برادری منٛز گژھِ نہٕ لڑٲے گژھٕنۍ۔ أمۍ ترٛوو یہِ لڑٲے تہٕ جھگڑٕ، فرمووُکھ جنت کِس منٛزس دِیَس بالا خانس منٛز گرٕ ذاتِ پاکہِ حضرت اللہ۔ یا تہِ چھُنہٕ اَسہِ اسلام تگان پرُن۔ تتہِ چھُ آمُت وننہٕ، "لیس الشدید بالسرعہ"۔ طاقتور تہٕ بہادُر گوٚو نہٕ سُہ یُس کٲنٛسہِ پِچھاڑِ پتھر پایہِ، ولکن الشدید۔ تۄہہِ چھو پتہ طاقتور کُس گوٚو؟ الذی یملک نفسہ عند الغضب۔ طاقتور گوٚو سُہ ییٚمِس شرارتہٕ وِزِ پننِس پانس پٮ۪ٹھ گژھِ قابوٗ، سُے گوٚو طاقتور۔ پیغمبر صلی اللہ علیہ وسلم فرمووُکھ، مسلمان چھُنہٕ جھگڑٕ آلوٗد آسان کینٛہہ۔ مسلمان کیٛاہ چھُ آسان؟ امن پسند۔ میانیو عزیزو، میانیو شفیقو، فرمووُکھ، عبادت خٲطرٕ گژھِ وقت کڑُن۔ زٕ بشارت۔ املأ صدرک غنی۔ یہِ دل چھُنا ژلان اورٕ یورٕ، ژلان چھا؟ ژلان چھا؟ کوٚت گژھان؟ پتہٕے نہٕ۔ یہِ چھا پتہ کٲنٛسہِ کوٚت گژھان؟ نہ دۄہلہِ آرام، نہ راتس آرام، نہ دۄہلہِ سکوٗن، نہ راتس سکوٗن۔ مولوی صٲب، کلہٕ تہِ چھُم گوٚب، مولوی صٲب، دل تہِ چھُم ژلان۔ نہ حظ، مٹرسس پٮ۪ٹھ چھُس آسان لرِ پھِرِنۍ دِوان، مگر آرام چھُم نہٕ۔ دۄہس تہِ چھُم کلہٕ آسان گوٚب۔ وجہ؟ وجہ، أسۍ چھِ ژھانڈان پیرسٹمالس منٛز آرام، أسۍ چھِ ژھانڈان انجیکشنس منٛز آرام، أسۍ چھِ ژھانڈان کتھ منٛز؟ تعویذس منٛز، پیٖر صٲبنہِ میٚژِ منٛز۔ میٚژ چھا آرام دِنہٕ واجِنۍ؟ میٚژ چھا آرام دِنہٕ واجِنۍ لڑایہِ بغٲر حظ؟ نہ۔ فرمووُکھ، عبادت خٲطرٕ کٔڑِو وقت۔ اکھ دِمہو دِلُک غنا، دل کرہو غنی۔ و املأ صدرک غنی و اسد فقرک۔ غربت تہِ ژٔلرٲیِو ذاتِ پاکہِ حضرت اللہ۔ نماز گزارس چھُ وعدٕ، تلاوت کرن وٲلِس چھُ وعدٕ، اجتماعس یِنہٕ وٲلِس چھُ وعدٕ، ذکر کرن وٲلِس چھُ وعدٕ، عبادت کرن وٲلِس چھُ وعدٕ۔ أمِس ژٔلرایہِ غربت ذاتِ پاکہِ حضرت اللہ۔ ییٚمۍ نہٕ وۄنۍ نٮ۪مازٕے پٔر، اکھ پرُن جمعہ دۄہ، بیٚیہِ پرُن عیٖز دۄہ، بیٚیہِ اگر کُنہِ دۄہ اوس اجتماع تہٕ آو امہِ دۄہ، امہِ دۄہ تہِ تھٲوٕن نظر مولویَس ما گٔے زیٖرِ یا زبرِ فرق۔ یکدم بنووُن مسلہٕ۔ کیٛاہ بنووُن؟ مسلہٕ۔ أمِس ژٔلرایا غربت؟ أمِس دِیا دِلُک سکوٗن؟ اکھ گوٚو عبادت، بیٚیہِ گوٚو نکاح۔ نکاح سا کٔرۍزیو۔ امہِ سۭتۍ ہسا ژٔلراوِ غربت پروردگار۔ غربتٕے یوت نہٕ کینٛہہ، فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم، فرماوان، "النکاح من سنتی"، میون طریقہٕ اپنوو تٔمی ییٚمۍ نکاح کوٚر۔ اگر نہٕ نکاح کوٚرُکھ، طاقت اوسُس، دوٚپُن، بہٕ روزٕ امہِ بغٲرٕے۔ یتھ أسۍ ونان چھِ سنسکرتس منٛز برہمچاری۔ کیٛاہ چھِس ونان؟ یہِ چھُ بُنیٲدی طور عیسایو کوٚرمُت انٹروڈیوس، یہِ چھُ غٲرو کوٚرمُت انٹروڈیوس۔ تِم چھِ ونان، أسۍ ہسا چھِ امہِ سۭتۍ تقرب اللہ تعالیٰ سُنٛد حٲصِل کران، مگر اسلام چھُ دپان، امہِ سۭتۍ چھُنہٕ تقرب حٲصِل گژھان، امہِ سۭتۍ چھُ رب العالمین سٕنٛز ناراضگی حٲصِل گژھان۔ محمد رسول اللہ صلی اللہ علیہ وسلم فرمو، ییٚمِس طاقت ٲسِتھ نکاح کرنُک میلہِ نہٕ توفیق، فلیس منی، سُہ چھُنہٕ میانہِ اُمتُک فرد کینٛہہ۔ ترٛےٚ مُسلمان آیہِ سانہِ ماجہِ نِش، عائشہ تہٕ صدیقہ رضی اللہ تعالیٰ۔ عرض کوٚرُکھ، اَسہِ ؤنۍ تو پیغمبر صلی اللہ علیہ وسلم کِتھ پٲٹھۍ چھُ عبادت کران؟ یورٕ ووٚنُکھ عائشہ رضی اللہ تعالیٰ، تِم چھِ یِتھ پٲٹھۍ کران عبادت۔ دوٚپُکھ، ہے، أسۍ کَتہِ ہٮ۪کو تِمن سۭتۍ مُقابلہٕ کٔرِتھ؟ تِمن چھُ اللہ تعالیٰ ہن کوٚرمُت ایڈوانسس اندر مغفرت، "لیغفر لک اللہ ما تقدم من ذنبک وما تأخر ویتم نعمتہ ویہدیک صراطا مستقیما۔" أسۍ کیٛاہ ہٮ۪کو تِمن سۭتۍ مُقابلہٕ کٔرِتھ؟ أسۍ کرو الگٕے پنُن پان پیش۔ ترٛیٚیو کٔرۍ ترٛےٚ مشورٕ۔ أکۍ دوٚپ، ہے، بہٕ شۄنٛگٕے نہٕ زانٛہہ، بہٕ روزٕ ہمیشہِ شبِ بیدار، بہٕ روزٕ ہمیشہِ روزدار، بہٕ کرٕ نہٕ افطارٕے دۄہ۔ بیٚیہِ دوٚپ، بہٕ روزٕ ہمیشہِ بے نکاح۔ تشریف محمد رسول اللہ صلی اللہ علیہ وسلم۔ سانہِ ماجہِ کوٚر عرض، یِتھ پٲٹھۍ ٲسۍ آمٕتۍ ترٛےٚ مسلمان، تِمو کوٚر سوال، مےٚ دیُتمکھ جواب، تِمو کوٚر یِتھ پٲٹھۍ ارادٕ پیش، یِم ترٛٮ۪شوَے بنٲیِتھ۔ فرمووُکھ، انتم قلتم کذا و کذا، تۄہہِ چھُو یہِ ووٚنمُت، تۄہہِ چھُو یہِ ووٚنمُت۔ اَکہِ اَکہِ پرٛژھان، ژےٚ چھُتھا سا یہِ ووٚنمُت؟ اہن حظ۔ ژےٚ چھُتھا سا یہِ ووٚنمُت؟ اہن حظ۔ ژےٚ چھُتھا سا یہِ ووٚنمُت؟ فیقولون نعم۔ یِمو ووٚن، اہن حظ، اَسے ووٚن یہِ۔ فرمووُکھ، واللہ انی لاتقاکم للہ۔ ؤلِو بہٕ وَنو، دُنیاہَس اندر چھُنہٕ کٕہٕنۍ تیوٗتاہ تقویٰ گُزار، یوٗتاہ تقویٰ تھاوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ نہ چھُ تیوٗت رۄبَس کھوژوُن کانٛہہ، یوٗتاہ کھوژوُن محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر بہٕ چھُس آرام تہِ کران تہٕ تہجد تہِ پران۔ مگر بہٕ چھُس روزدر تہِ روزان تہٕ افطار تہِ کران۔ مگر بہٕ چھُس نکاح پسند کران۔ وۄنۍ بوٗزِو میون فرمان۔ ییٚمۍ میانہِ طریٖقہٕ نِش منہ موڑ، فمن رغب عن سنتی فلیس منی۔ یُس تۄہہِ منٛز دپان رسول اللہ صلی اللہ علیہ وسلم سُنٛد طریٖقہٕ ترٲوِتھ واتو أسۍ شاید اللہ تعالیٰ ہس نزدیٖک، سُہ چھُنہٕ میون اُمتی۔ نکاح کٔرۍزیو، ییٚلہِ وۄنۍ نکاح کوٚروٕ، پتہٕ کٔرۍزیو امہِ نکاحٕکۍ حقوٗق نکھوالنٕچ کوٗشش، امہِ رشتہٕ دٲری ہٕنٛدۍ تقاضہٕ پوٗرٕ کرنٕچ کوٗشش۔ رشتہٕ کرنُے یوت چھُنہٕ کٲفی کینٛہہ، کیازِ اسلامن چھُ کوٚرمُت حُکم، فآت کل ذی حق حقہ۔ پرٛٮ۪تھ کٲنٛسہِ حقدارس گژھِ پنُن حق دیُن، سُے گوٚو مُسلمان۔ ہمسایہِ سٕنٛدۍ چھِ پنٕنۍ حقوٗق، رشتہٕ دارن ہٕنٛدۍ چھِ پنٕنۍ حقوٗق، مٲلِس ماجہِ ہٕنٛدۍ چھِ پنٕنۍ حقوٗق، بٲیِس بیٚنہِ ہٕنٛدۍ چھِ پنٕنۍ حقوٗق، پِترٕ سٕنٛدۍ چھِ پنٕنۍ حقوٗق، یارن دوستن ہٕنٛدۍ چھِ پنٕنۍ حقوٗق، یتیٖمن ہٕنٛدۍ چھِ پنٕنۍ حقوٗق، مٔزوٗرن ہٕنٛدۍ چھِ پنٕنۍ حقوٗق، مُلٲزمن ہٕنٛدۍ چھِ پنٕنۍ حقوٗق۔ یِتھے پٲٹھۍ چھِ تمام حقوٗق آمٕتۍ وضع کرنہٕ۔ از چھِ أسۍ مجلس نکاحس منٛز، ییٚتہِ کٕم حقوٗق چھِ کرٕنۍ وضع؟ دۄن بٲژن ہٕنٛدۍ حقوٗق۔ محمد رسول اللہ صلی اللہ علیہ وسلم فرمو، ییٚمۍ مردن پننٮ۪ن گرِکٮ۪ن ہٕنٛدۍ حقوٗق نکھٕ وٲلۍ نہٕ، ییٚمۍ مردن پننٮ۪ن گرِکٮ۪ن ہٕنٛدۍ حقوٗق نکھٕ، سُہ تھٲیزیو یاد، تٔمِس تُلہِ میدانِ محشرس منٛز پروردگار نٮ۪صبٕے جسم ہٮ۪تھ، نٮ۪صبس کرٮ۪س فالج پروردگار۔ أمۍ چھِ کٔرمٕتۍ نکاح جوڑا، نہ چھُ أمۍ سٕنٛدۍ والن نکھٕ، نہ چھُ أمۍ سٕنٛدۍ والن نکھٕ۔ پیغمبر صلی اللہ علیہ وسلم فرموس، ہتا، اگر ژےٚ نکاح کوٚرُتھ تہٕ وۄنۍ وٲلِتھ نہٕ یِہِنٛدۍ حقوٗق نکھٕ کینٛہہ، تیٚلہِ روٗزِ تیار، نٮ۪صبٕے جسم ہٮ۪تھ تُلی میدانِ محشرس منٛز پروردگار۔ اوے ٲسۍ مرد یِوان، تتہِ ٲسۍ ہیٚچھنُک مادٕ تِمن بیدار۔ اسہِ ہیٚچھٕے نہٕ زانٛہہ، اسہِ کوٚر بحثٕے یوت، خاص کر سوشل میڈیاہس پٮ۪ٹھ کوٚر نا، اسہِ کوٚر بحثٕے یوت۔ تتہِ آو مرد، دوٚپُن، ما حق المرأة علی الزوج، ابن ماجہ، کتاب النکاح۔ دوٚپُن، بہٕ چھُس مرد تہٕ مےٚ ؤنۍ تو، مےٚ کیٛاہ چھِ خاندارنہِ ہٕنٛدۍ حقوٗق؟ کانٛہہ آمُت درٕے گامُک مُسلمانہ، اسلام آبادُک مُسلمانہ، بڈگامیُک مُسلمانہ، زانٛہہ کٲنٛسہِ عٲلمس نِش مےٚ ہیٚچھناو تہٕ خاندارنہِ ہٕنٛدۍ حقوٗق؟ گٔمٕتۍ چھے زانٛہہ؟ گٔمٕتۍ چھا حظ؟ اَسہِ چھُ شیخ ظاہرن یِہوٚے لوڑا تھاوٕنۍ گٔڑِتھ نا، چوب دِنۍ کالہٕ تہِ تہٕ صُبحس تہِ۔ اَسہِ چھِ ظٲہرن پتہ حقوٗق گٔے یِمے، اللہ تعالیٰ بچٲیِن، اللہ تعالیٰ بچٲیِن، اللہ تعالیٰ بچٲیِن، لیکھ ژارٕنۍ۔ آز چھِ مردن متعلق شکایت میلان، تِم چھِ پننہِ خاندارنہِ لیکھ ژاران، تِم چھِ پننہِ ہشہِ ماجہِ لیکھ ژاران، تِم چھِ أمۍ سٕنٛدِس خاندانس بدرتھ ونان۔ سُہ مرد کیٛاہ ونہِ پننِس پانس مُسلمان، ییٚمۍ سٕنٛدِ زبٲنۍ ہشہِ ماجہِ لیکھ؟ اللہ اکبر۔ سُہ ہیٚکیٛاہ مُسلمان ؤنِتھ پننِس پانس؟ عام مُسلمانس متعلق آو وننہٕ، سباب المسلم فسوق۔ عام مُسلمانس لیکھ ژارن وول گوٚو فاسق۔ کیٛاہ گوٚو؟ ییٚلہِ وۄنۍ ہشہِ ماجہِ کانٛہہ لیکھ ژارِ، أمِس توٚگ نہٕ کُنہِ ساتہٕ بتہٕ رَنُن، أمِس تٔج نہٕ کُنہِ ساتہٕ چاے بناوٕنۍ، أمِس تٔج نہٕ کُنہِ ساتہٕ سیُن رَنُن، أمِس توٚگ نہٕ کُنہِ ساتہٕ لِوُن تہٕ ڈُوُن، یکدم چھُ لڑکہٕ وۄتھان، شِکس لدن ہٕنٛز چھکھ، کوٚرمے تِمن ہُہ، کوٚرمے تِمن یہِ۔ پیٖڈِس پٮ۪ٹھ چھُس نتہٕ ونہٕ ہا تِم سٲری لفظ یِم کٲشِرۍ ونان چھِ۔ اگر یہِ ٹینٹ وینٹ آسہِ ہا، ٹینٹس منٛز ونہٕ ہا، وۄنۍ چھُس نا ممبرس پٮ۪ٹھ، ممبرس پٮ۪ٹھ ہٮ۪کہٕ نہٕ ؤنِتھ۔ کم کلام چھِ نیران مردٕ سٕنٛزِ زبٲنۍ، اللہ تعالیٰ چھُ بہتر۔ زٔنۍ تہِ چھَنہٕ آسان کم پایہِ کینٛہہ، سۄ تہِ کۭژاہ وۄہہ چھِ کران، اللہ تعالیٰ چھُ بہتر۔ سۄ چھِ خاوندس ونان، دپان چھس، اورے مہٕ یہِ، انا للہ و انا الیہ۔ صُبحن گٔژھ سۄ یورٕ گٔژھِتھ خاندارس، ییٚلہِ کامہِ نیرِ ہے خاندار، مٔزوٗرۍ نیرِ ہے خاندار، یہِ گٔژھس ونٕنۍ، فی امان اللہ، گژھ کوٚر مےٚ حوالہٕ ذاتِ پاکہِ حضرت اللہ، گژھ رٲچھ کٔرۍ پرٛٮ۪تھ کُنہِ قدمس پٮ۪ٹھ ذاتِ پاکہِ حضرت اللہ جل شانہ۔ مگر یہِ خاندارِنۍ تہِ چھِ تِژھ جٲہِل، یہِ چھِ خاندارس آسان روٗچھمٕژ تہٕ برٛاندس پٮ۪ٹھ چھس نیران، دپان چھس، گژھ گاڑِ تل گژھ، یورٕ گٔژھتٕے گژھ کتھ تل، گاڑِ تل، نعوذ باللہ۔ پتہٕ پٔرۍتن یہِ پیشن، پتہٕ پٔرۍتن یہِ دِگر، قبوٗل کرِ سا؟ ترٛٮ۪ن شخصن ہٕنٛز نمازٕے چھَنہٕ قبوٗل۔ وُنہِ پرو أسۍ کھۄفتن، اگر رۄبن زِندٕ تھٲے۔ پرو نا؟ عبادتس چھُ شوٗب ییٚلہِ قبوٗل کرِ اللہ تعالیٰ۔ چھَس نا؟ اگر نماز پٔر، اورٕ آو آلو، نمازٕے چھے نہٕ قبوٗل، سُہ کوٗتاہ بدقسمت چھُ۔ 2014 منٛز کھوٚت سہلاب، مےٚ حظ چھِ لایٹہِ سۭتۍ گژھان عذاب، اَوَے چھُس عٲنکھ لاگان۔ گوٚبٕرۍ میٲنۍ تھٲیزیو یاد، 2014 منٛز۔ امہِ پتہٕ کٔرٕکھ کٲم، گوٚو کرور بوٚد نۄقصان۔ وارٕ وارٕ، وارٕ وارٕ یہِ نۄقصان کوٚر اَسہِ برابر۔ کوٚر نا؟ کوٚر نا حظ؟ یِمن مکان گِریو، تِمو بنوو نا مکان؟ یِمن دُکانس گٔے کمی، تِمو کوٚر نا بیٚیہِ دُکان چالو؟ مگر اگر محشرس منٛز وننہٕ یی، ژےٚ چھتھ کٔرمٕژ 40 ؤرین عبادت، عبادتٕے چھے نہٕ قبوٗل۔ أمِس ہیوٗ چھا کانٛہہ خسارٕ وول؟ پتہٕ ما دِیَس رۄب دُبارٕ موقعہٕ؟ مگر ترٛٮ۪ن شخصن متعلق چھُ وننہٕ آمُت، ابو داؤد کتاب الصلاۃ۔ ترٛےٚ وَنا کِنہٕ اَکوے وَنہس؟ تۄہہِ کیٛاہ چھُ شوق؟ ترٛٮ۪شوَے وَنہٕ۔ گۄڈٕنیُک گوٚو اِمام، ییٚمِس اِمامَس مُقتدی آسن نہٕ پسنٛد کران کینٛہہ، أمۍ سٕنٛز نٮ۪ماز تہِ چھَنہٕ قبوٗلٕے، پھسیو اِمام تہِ۔ مگر آز چھِ اِمامَس ہنٛگ منٛگ مُقتدی ناراض۔ سُہ اِمام نہٕ کینٛہہ، ییٚمِس اِمامَس کینٛہہ غلطی آسہِ، ییٚمِس اِمامَس کینٛہہ غلطی آسہِ، اَتھ غلطی پٮ۪ٹھ آسن أمِس لُکھ ناراض۔ بیٛاکھ گوٚو ہنٛگ منٛگے وَننَس، ہے، یہِ چھُ وَنان توحیٖد، یہِ چھُ وَنان سُنت، ہنٛگ منٛگے لگاونَس الزام۔ آز چھِنہ اِمامَن الزام لگاوان۔ اگر وٕچھِو مےٚ کۭتیٛاہ الزام چھِ، اللہ تعالیٰ چھُ بہتر۔ أڑۍ چھِ وَنان سوئٹزرلینڈس منٛز چھُ أمِس اکھ بینک اکاؤنٹ۔ أڑۍ چھِ وَنان أمِس چھِ کیٛاہ تھامَتھ۔ اَڑیو اوس ووٚنمُت أمۍ چھُ کوٚرمُت دوٚیِم نِکاح۔ کیٛاہ اوسُکھ ووٚنمُت؟ دوٚیِم نِکاح۔ مےٚ چھِ وٲلدٕ تہِ اَکہِ دۄہ وَنان، دوٚپُن، ییٚتہِ ہسا سٲری وَنان أمۍ چھُ کوٚرمُت دوٚیِم نِکاح۔ مےٚ دوٚپُس، ہے میٛٲنۍ موجہِ، اگر مےٚ کوٚرمُت تہِ آسہِ ہے، پَتہٕ کَتہِ تھاوہَن؟ گَرَے اَنہٕ ہَن نا۔ دوٚیِم نِکاح چھُنہ ییٚتہِ گۄناہ، چھُنہ؟ گۄناہ چھا؟ کٔشیٖرِ منٛز بدکٲری چھِ اِجازت۔ یِم کٔرمٕتۍ چھِ، تِمن مُتعلِق چھےٚ شکایت میلان، تِم چھِ غلط کران؟ شکایت چھےٚ میلان؟ آ، کٔرمٕتٮ۪ن مُتعلِق چھِ شکایت میلان، تِم چھِ غلط کران۔ مگر اگر تٔمِس شِکم سیٖری ٲس نہٕ گۄڈٕنِکِس پٮ۪ٹھ گژھان، اسلامن کیٛاہ وَنٮ۪س؟ اصلی چھُ اسلام ونان گۄڈٕ چھِ زٕ کرنہِ۔ یہِ واز چھُنہٕ ییٚتہِ بوزنہٕ خٲطرٕ تیارٕے، نہ چھُ پرنہٕ خٲطرٕ تیارٕے۔ اسلامن چھُ ووٚنمُت سورہ نساءس منٛز، "فانکحوا ما طاب لکم من النساء"۔ پٔرۍتو قرآنِ مجیٖد، لڑایہِ تہٕ جھگڑٕ بغٲر۔ کٔرِو مستوٗراتن منٛز نکاح یِمن سۭتۍ یژھان چھِو تِمن سۭتۍ، مگر کٔژن سۭتۍ؟ مثنیٰ گٔے زٕ۔ گۄڈٕنیتھ کٔژ چھِ؟ زٕ۔ وثلاث کٔژ گٔے؟ ورباع کٔژ گٔے؟ گۄڈٕ چھِ زٕ، پتہٕ ترٛےٚ، پتہٕ ژور، پتہٕ چھُ لاسٹس، فَإِنْ خِفْتُمْ أَلَّا تَعْدِلُوا فَوَاحِدَةً۔ اگر نہٕ دۄن ہیٚکٮ۪کھ انصاف کٔرِتھ، ترٛٮ۪ن ہیٚکٮ۪کھ انصاف کٔرِتھ، ژورن ہیٚکٮ۪کھ انصاف کٔرِتھ، تیٚلہِ چھُے اکھ دِوان پروردگار اجازت۔ گوٚب ما گوٚو آز؟ گوٚبُے پہن گوٚو۔ گوٚبُے گوٚوا؟ بدکٲری چھِ اجازت، مگر دوٚیمِس نکاحس چھُنہٕ اجازت۔ امامس اگر ہنگہٕ منگے الزام لگاین، سُہ امام یی نہٕ اتھ منٛز کینٛہہ۔ سُہ امام یی، أمِس پزے غلطی آسہِ، پتہٕ آسنس لُکھ کران ناپسند۔ مثال، امام چھُ سوٗد تہِ چھُ کھٮ۪وان، اللہ تعالیٰ بچٲیِن تمہِ نِش۔ امام نہ حظ چھُ کھٮ۪وان، امام چھُنہٕ کھٮ۪وان۔ مثال، مقتدی تہِ گژھن نہٕ کھیٚنی، یُتھ یہِ امامس چھُ گۄناہ، تیُتھ مقتدین تہِ۔ مگر وۄنۍ امام چھُ تاکھٕے پہمتھ، أمِس گژھِ نہٕ پھُٹھ تہِ آسٕنۍ قمیٖضہِ، یہِ گژھِ آسُن تاکھٕے پزے۔ أمِس گژھِ نہٕ آسٕنۍ باقین ہٕنٛز کمزوری۔ اگر أمِس کانٛہہ غلطی آسہِ، پتہٕ کرنس لُکھ ناپسند، تیٚلہِ چھَنہٕ أمِس امامت کرٕنۍ کینٛہہ، أمۍ سٕنٛز نٮ۪ماز چھَنہٕ قبوٗل۔ کٔژ گوٚو؟ اکھ۔ دوٚیِم گوٚو سُہ غلام یُس پننِس مٲلکس آسہِ گوٚمُت ناراض گٔژھِتھ، ہنگہٕ منگے آسہِ ژوٚلمُت۔ مےٚ انیو خدمت خٲطرٕ کانٛہہ لڑکہٕ، تنخواہ تہِ دیُتمس، رچھان تہِ چھِسن، ہنگہٕ منگے ژوٚل۔ یوٚتام مٲلِک ناراض، توٚتام کرٮ۪س نہٕ نٮ۪مازٕے قبوٗل پروردگار۔ کٔژ گٔے؟ ترٛیٚیِم گٔے زنان، مستورات، زٔنۍ، وایف، لایف پارٹنر، شریٖکِ حیات۔ ییٚمِس خاوند چھُ ناراض، اکھ گوٚو خاوند چھُ ناراض کتھ پٮ۪ٹھ؟ داج اوٚنُتھ نہٕ، دہیج اوٚنُتھ نہٕ، یا خاوند چھُ غٲر شرعی حُکم دِوان۔ واریاہ خاوند چھِ از غٲر شرعی حُکم دِوان، واریاہ خاوند۔ تۄہہِ چھو نہٕ پتہ کیٛاہ کیٛاہ چھُ لڑکِیَن وننہٕ یِوان۔ اللہ تعالیٰ چھُ بہتر زانان۔ میٖڈیا چھُ نتہٕ ونہاو، اگر نہٕ میٖڈیا آسہِ۔ بیٛاکھ گوٚو، أمۍ کوٚر شرعی حُکم پننہِ خاندارنہِ، دوٚپنس، یہِ مہٕ کر، ہور مہٕ گژھ، یور مہٕ گژھ، پانے مہٕ نیر بازر۔ مگر یہِ چھَنہٕ مانان۔ ہمساین مہٕ ستاو، یہِ چھُنا حُکم، شرعی حُکم۔ مہ سا کر پنٕنۍ زبان دراز پیش، میٲنِس مٲلِس ماجہِ سۭتۍ مہٕ کر زیادتی، میانٮ۪ن ٲشناون سۭتۍ مہٕ کر زیادتی، بچن مہٕ دِ غلط تربیت۔ خاندارِنۍ چھَنہٕ مانان کینٛہہ۔ یہِ چھِ خاندار سٕنٛز نافرمٲنی تہِ کران تہٕ نٮ۪ماز تہِ پران۔ اسلام چھُس دپان، ہتے نفل پر تہٕ سنت پر تہٕ فرض پر تہٕ سُلہِ وۄتھ تہٕ 10 رکٲژ کٔمۍ ووٚنُے، 20 رکٲژ نفل پر تہٕ نہ کری نفل قبوٗل پروردگار، نہ کری سنت قبوٗل پروردگار، نہ کری فرض قبوٗل پروردگار۔ اگر اتھ حالتس اندر گُزریکھ، پنُن خاوند اوسُے ناراض، اللہ تعالیٰ بچٲیِن تمہِ نِش۔ اگر خاوند اوسُس، پتہٕ گُزرے أتھۍ شرعی حُکمس پٮ۪ٹھ۔ اسلام چھُ دپان، جنتُک دٲخلہٕ چھَنہٕ کتھٕے، جنتُک مُشُک تہِ دِیَس نہٕ پروردگار۔ جنتُک مُشُک تہِ دِیَس نہٕ ذاتِ پاکہِ حضرتِ اللہ۔ مگر وۄنۍ یُس خاوند آسہِ، أمِس کیٛاہ وَنہٕ؟ ییٚلہِ نہ مرد آو، دوٚپُن، مےٚ وَن حظ، بہٕ چھُس خاندرٕ وول، مےٚ وَن حظ، مےٚ کیٛاہ چھِ خاندارنہِ ہُنٛد حُکُم؟ فرمووُس، گۄڈٕنیُک حق، مفہوٗم چھُس کرُن بہٕ۔ اذا اعتمت فاطعمها۔ وٕچھ کِتھ پٲٹھۍ بڑِ محبت۔ ییٚلہِ خاندرٕ پتہٕ پانس کھٮ۪کھ، اکھ لُقمہٕ ترٛٲے دِ پننِس ٲسس، بیٛاکھ لُقمہٕ ترٛٲے دِ خاندارنہِ ہٕنٛدِس ٲسس۔ یُس لُقمہٕ خاندارنہِ ہٕنٛدِس ٲسس ترٛاوٮ۪کھ، سُہ لیکھی صدقس منٛز تہٕ اجرس منٛز پروردگار۔ ییٚتہِ اگر ترٛاوو درٕے گام، حالت روزِ نا ٹھیٖکھٕے کِنہٕ خرابٕے گژھِ؟ خراب گژھِ نا؟ ییٚتہِ کُس نیٚچوٗ گوٚو اصل؟ یُس چانہِ نۄشہِ گۄگل کھالہِ، سُے گوٚو نا اصل؟ تٔمۍ سۭتۍ چھِنا رٲضۍ سٲری؟ خاندارنہِ ہٕنٛدۍ حقوٗق اگر لڑکن نکھٕ وٲلۍ، مول تہِ ناراض، موج تہِ ناراض۔ خاندر کٔرِتھ چھُنہٕ دۄیے ریٚتۍ مول موج کتھٕے کران اولادس سۭتۍ، تاونس لٲگۍ یِم نیٚچی بِچٲرۍ، مُصیبتس لٲگۍ یِم نیٚچی۔ خاندر کوٚروکھ، 2 رٮ۪تھ چھِ گُزران، نہ چھُ مولٕے أمِس کتھ کران، نہ چھُ موجی۔ پتہٕ چھِ أمِس ونان، ہتا شابان کاکا، ژٕ کیازِ نہٕ أمِس سۭتۍ کتھ کران؟ بہٕ تہِ چھُس نا گامکُے، تُہۍ تہِ چھِو گامکی، شابان کاکا چھِنہ أسۍ ونان۔ ہتا شابان کاکا، ژٕ کیازِ نہٕ أمِس سۭتۍ کتھ کران؟ دپان، ہتہٕ حظ، کیٛاہ وَنَے، ییٚتہِ پٮ۪ٹھ خاندر کوٚرمَس، یہِ حظ چھُ أمۍ سٕے لولہِ سۭتی یوت آسان۔ کٔمِس سۭتۍ آسان؟ تیٚلہِ کیٛاہ گوٚژھ کَرُن؟ اَہَن، ییٚتہِ أمِس چٲنۍ وۄنۍ حقوٗق چھِ، وۄنۍ چھِنہ أمِس خاندارنہِ ہٕنٛدۍ حقوٗق تہِ۔ أمِس فرموو رسول اللہ، فرمووُس، خیرکم، دۄیہِ لَٹہِ خیرکم۔ اَتھ چھِ وَنان اسمِ تفضیٖل، سُپرلیٹِو ڈگری۔ یِمو عربی پوٚرمُت آسہِ، یِمو انگریزی پوٚر، تَتھ کیٛاہ چھِ وَنان؟ سُپرلیٹِو ڈگری۔ فرمووُکھ، خیرکم، تۄہہِ ساروٕے منٛز، مُسلمانو منٛز، درٛیگامہِ کیو مُسلمانو منٛز، ویٖرِ کیو مُسلمانو منٛز، اسلام آباد کیو مُسلمانو منٛز، سارنٕے مُسلمانو منٛز کُس چھُ بہتر؟ خیرکم، دۄیہِ لٹہِ، لِأہلہ، یُس پننہِ خاندارنہِ سۭتۍ رُت آسہِ۔ رسول فرماوان، ساروی کھۄتہٕ بہتر گوٚو سُہ یُس کٔمِس سۭتۍ رُت آسہِ؟ خاندارنہِ سۭتۍ رُت۔ رسول اللہ صلی اللہ علیہ وسلمس کٔژ نکاح ٲسۍ؟ 12 ٲسۍ ٹوٹل، نو ٲسۍ ایٹ اے ٹایم۔ بَہوٕنی ماجن پرٛژھِو تُہۍ، سیرت گژھِ پرٕنۍ۔ دپُکھ، رسول اللہ صلی اللہ علیہ وسلم کیُتھ اوس تۄہہِ سۭتۍ؟ کانٛہہ موج ونہِ، پیغمبر صلی اللہ علیہ وسلم چھُ مےٚ زانٛہہ کُنہِ ساتہٕ، اللہ بچٲیِن، اللہ بچٲیِن، اللہ بچٲیِن، ژٔنٛڈ لٲجمٕژ؟ ونیا کانٛہہ؟ پیغمبر صلی اللہ علیہ وسلم ییٚلہِ خاندارنہِ یا خٲدِمس اوس وٕچھان، یہِ کرِ کُنہِ قٕسمٕچ غلط تہِ، کانٛہہ غٲر شرعی حرکت تہِ، یِتھ پٲٹھۍ ٲسۍ تُلان مسواکِ مُبارک محمد رسول اللہ صلی اللہ علیہ وسلم، یِتھ پٲٹھۍ۔ پتہٕ ٲسِس دپان، ییٚمے مسواک سۭتۍ لایہِ ہا بہٕ، یہِ کیازِ کوٚرُتھ؟ تِم ٲسۍ کُنہِ جایہِ اگر غٲر شرعی حرکت گژھِ ہے، غٲر اخلٲقی حرکت گژھِ ہے، رسول اللہ صلی اللہ علیہ وسلم، اتھ ما بناونیو مسلہٕ، میڈیا چھُنہ، غٲر اخلٲقی حرکت کیٛاہ گٔے؟ عائشہ ہن ووٚن اکہِ لٹہِ رضی اللہ عنہن، دوٚپُن، تۄہہِ چھِ مےٚ ہِش انہرِش، تُہۍ چھِو أمِس صفیہ ہس کُن گژھان، سۄ چھِ ژھوٚٹ۔ صفیہ کیٛاہ چھِ؟ ژھوٚٹ۔ سۄ چھِ پستہٕ قد۔ رسول اللہ صلی اللہ علیہ وسلم فرمووُس، یہِ کیٛاہ سا ووٚنُتھ ژےٚ؟ ادٕ چھِ یہِ کتھ بۄن، مگر ژےٚ کیٛازِ ووٚنُتھ؟ لقد قلت كلمة لو مزجت البحر لمزجت۔ حدیث سٔمجھِو۔ لقد قلت كلمة لو مزجت البحر لمزجت۔ عائشہ، ژےٚ ووٚنُتھ تیُتھ کلمہٕ پننہِ زبٲنۍ، اگر یہِ چون کلمہٕ ترٛاوہون سمندرس منٛز، سُہ تہِ گژھِ گنٛدٕ۔ ژےٚ کیٛازِ ووٚنُتھ أمِس ژھوٚٹ؟ یہِ چھُ ربن بنٲومٕژ یِژھ۔ یہِ تخلیٖق کٔمۍ سٕنٛز چھِ؟ ربہٕ سٕنٛز۔ ژےٚ کیٛازِ ووٚنُتھ أمِس صفیہ ژھوٚٹ؟ یہِ کلام کوٚرُے نہٕ پسنٛد چانہِ زبٲنۍ محمد رسول اللہ۔ پتہٕ ٲسۍ تُلان یِتھ پٲٹھۍ مسواکِ مبارک۔ کُس؟ محمد رسول اللہ۔ دپان ٲسِس، ییٚمہِ سۭتۍ لایہِ ہاے بہٕ، مگر خوف چھُم، اگر مےٚ ژےٚ مسواک سۭتۍ زیٖر کٔرٕے، مےٚ کرِ نہ پرٛژھ غٲر قیامتس منٛز پروردگار۔ مسواک سۭتۍ تہِ چھَنہٕ زیٖر کٔرمٕژ پننٮ۪ن خاندارنٮ۪ن محمد رسول اللہ صلی اللہ علیہ وسلم۔ ژےٚ تہٕ مےٚ چھِ یٔڈ تہِ کٔرمٕژ لتہٕ مۄنٛڈ پننٮ۪ن خاندارنٮ۪ن۔ از چھِ شکایت میلان، یٔڈ تہِ چھِ لتہٕ مۄنٛڈ کران۔ واریاہن چھُ ایبارشن گوٚمُت، واریاہن چھِ بچہِ، اللہ تعالیٰ بچٲیِن، گِریمٕتۍ خاندار سٕنٛدیو چوبو سۭتۍ۔ گِریمٕتۍ چھا؟ واریاہن چھِ کن ژھیٚنمٕتۍ خاندار سٕنٛدِ چوبہٕ سۭتۍ، واریاہن چھِ بٕتھٮ۪ن نشان خاندار سٕنٛدِ چوبہٕ سۭتۍ۔ أمۍ ما چھِ حقوٗق زٲنۍمٕتۍ؟ أمِس چھُ شک، مےٚ چھُ اوٚنمُت ظٲہرن کُس گرٕ؟ نوکر، خٲدِم۔ رسول اللہ صلی اللہ علیہ وسلم فرموو، ژٕ چھُکھ تیٚلہِ رُت مرد، ییٚلہِ کٔمِس سۭتۍ رُت آسٮ۪کھ۔ مایِک چھُ کمزور پہم، نتہٕ ونہٕ ہا بیٚیہِ ہن، بہٕ کرٕ مختصر وۄنۍ۔ دپان چھِ، no one acceptable on his own except prophet of Islam. یہِ چھِ انگریزی ونان۔ دپان انگریز دان، دپان کٕہٕنۍ چھُنہٕ پننٮ۪ن نِش قابل قبول، اگر چھُ پننیو کانٛہہ قبول کوٚرمُت، سُہ چھُ بس محمد رسول اللہ۔ مےٚ چھُنہ ریش زیوٗٹھ، بیٚیہِ چھُس واز پران۔ چھُس نا واز پران؟ میٲنۍ دیندٲری لگہِ نہٕ کُنے، یوٚتام نہٕ میٲنۍ گرٕ واجِنۍ دی گوٲہی۔ ییٚلہِ میٲنۍ گرٕ واجِنۍ دی گوٲہی، یہِ چھُ دیندار، تیٚلہِ چھُس بہٕ دیندار۔ اگر مےٚ ییٚمہِ کھۄتہٕ تہِ زیوٗٹھ ریش آسہِ۔ رسول اللہ صلی اللہ علیہ وسلم ییٚلہِ نبی آیہِ بناونہٕ، سٲری پٔرِو صلی اللہ علیہ وسلم۔ تِم کھوٗژۍ، کھوٗژا گۄڈٕنٮ۪تھ؟ آیہِ کھوژان کھوژان کٔمِس نِش؟ سانہِ ماجہِ نِش خدیجہ۔ ووٚنُن، لقد خشیت علی نفسی، زملونی، زملونی، فزملونی۔ خدیجہ، بہٕ چھُس کھوژان، کینٛہہ تام چھُ سپدن وول، مےٚ ترٛاو کمل وُڑِتھ، مےٚ ترٛاو کمل وُڑِتھ۔ ترٛٲوٕن کمل وُڑِتھ۔ رسول اکرم صلی اللہ علیہ وسلم چھِ تھر تھراہٹس منٛز۔ وۄنۍ چھِ ہمت دِوان خاندارِ۔ دوٚپُن، بہٕ وَنہٕ، واللہ لا یخزیک اللہ ابدا۔ اے میانہِ محبوب صلی اللہ علیہ وسلم، بہٕ چھُسے قسم ہاوان۔ کٔمۍ ہو قسم؟ خدیجہ۔ وۄنۍ چھُ نبی صلی اللہ علیہ وسلم حض گۄڈٕنِچ وحی، قسم کیٛاہ ہووُکھ؟ واللہ۔ تتہِ ٲسۍ نہٕ غٲرن ہُنٛد قسم ہاوان۔ سانہِ گرٕ واجنہِ چھِ ہاوان صرف مٲلۍ سٕنٛز دٕرٕے، ماجہِ ہٕنٛز دٕرٕے، أڑۍ چھِ ہاوان کۄٹھِچ دٕرٕے، أڑۍ چھِ ہاوان پیٖرٕ سٕنٛز دٕرٕے، أڑۍ چھِ ہاوان زٲنہٕ شاہ صٲبٕنۍ دٕرٕے، أڑۍ چھِ ہاوان فلٲنۍ سٕنٛز دٕرٕے، فِستٲنۍ سٕنٛز دٕرٕے۔ نہ۔ وۄنۍ چھُ خدیجہس گۄڈٕنیُکُے کلام کرُن۔ قسم کٔمۍ سُنٛد ہووُن؟ واللہ لا یخزیک اللہ ابدا۔ مےٚ حض چھُ رۄب سُنٛد قسم، تۄہہِ ترٛایہِ نہٕ زٕہٕے پروردگار۔ بہٕ چھَس گوٲہی دِوان تُہۍ کِتھۍ چھِو۔ گۄڈٕنٮ۪تھ کٔمۍ دِژ گوٲہی؟ خاندارنہِ۔ اگر چانہِ خاندارنہِ پرٛژھو یہِ کیُتھ چھُ، سُہ کیٛاہ وَنہِ؟ یہِ حض چھُ ہتا حض اہلِ حدیث، ہتا حض اہلِ حدیث، ہتا حض حنفی، ہتا حض تبلیغی، یہِ حض چھُ ژےٚ نِش دیندار۔ ہتا حض ییٚلہِ مےٚ نِش واتان چھُ، أمۍ چھُ مےٚ کٕہٕنۍ تان چھُم نہٕ، یَتھ نہٕ مےٚ أمۍ وَرُم چھُ کھولمُت، یَتھ نہٕ مےٚ أمۍ چوب چھِ دِتمٕتۍ۔ یی چھا وَنان؟ یی چھا وَنان؟ گۄڈٕنٮ۪تھ کٔمۍ دِژ گوٲہی؟ خدیجہن۔ دوٚپُن، تۄہہِ ترٛایہِ نہٕ زٕہٕے پروردگار، تۄہہِ کتھ چھُ بامبرُن؟ انک لتصل الرحم، تُہۍ چھِو صلہ رحمی کرن وٲلۍ، تُہۍ چھِو رشتس واتن وٲلۍ۔ گۄڈٕنِچ گوٲہی دِژ، مےٚ چھُ واتن وول محمد رسول اللہ۔ گۄڈٕنیُک حق چھُ ییٚلہِ کھٮ۪کھ پانس، بیٚیہِ کھیٚزٮ۪ن خاندارِنۍ۔ وَإِذَا كَسَوْتَ فَاكْسُوهَا۔ ییٚلہِ پانس لاگٮ۪کھ، خاندارنہِ تہِ لٲگۍ زِ۔ کٔژ حق گٔے؟ زٕ۔ ترٛیٚیِم، وَلَا تَضْرِبِ الْوَجْهَ۔ ہرگاہ غلطی گٔے خاندارنہِ، بٕتھِس لٲزٮ۪س نہٕ، بٕتھِس لٲزٮ۪س نہٕ۔ باقی چھا اجازت؟ باقی چھا اجازت؟ بُتھِس چھُ خصوٗصی طور منع کرنہٕ آمُت، کیازِ بُتھِس چھُ اللہ تعالیٰ فرماوان، یہِ چھُ مےٚ پننہِ دستِ مبارکہٕ سۭتۍ پھش دِنہٕ پتہٕ پٲدٕ کوٚرمُت، بنوومُت۔ فِکرِ چھا تاران؟ لہذا گژھِ نہٕ بُتھِس لایُن کینٛہہ۔ ژوٗرِم فرموس، ولا تقبح، اگر أمِس غلطی گٔے، یُتھ نہٕ بُرٕ لفظ ونہِ ہس۔ تتہِ اوس رٮ۪واج عربس منٛز، ییٚلہِ خاندارِنۍ غلط کرِ ہا، تٔمِس اوس ونُن خاندار، قبح اللہ فی وجہک، معنی گوٚو، اللہ تعالیٰ کٔرنی بدصوٗرتی۔ رسول اللہ صلی اللہ علیہ وسلم فرمووُکھ، ہتا یہِ کیٛاہ چھُو ونان؟ اگر خاندارنہِ خٲمی تہِ گژھِ، أمِس ٲسۍزیو نہٕ بُرٕ لفظ ونان، ژٕ چھُکھ تیٚلہِ دیٖندار۔ یِہوٚے چھُ خطبہ نکاح۔ اللہ تعالیٰ فرماوان، وۄنۍ ییٚلہِ تۄہہِ نکاح کوٚروٕ، وۄنۍ کٔرۍزیو اَمِکۍ حقوٗق نکھوالنہٕ، پنُن کردار پیش۔ اللہ تعالیٰ دیٖوٕ تیٚلہِ نکاحُک مقصد تہِ۔ نکاحس چھُ اَمہِ پتہٕ ترٛےٚ مقصد۔ ییٚلہِ حقوٗق نکھوٲلِو یِم ترٛٮ۪شوَے مقصد دیٖوٕ رۄب۔ گۄڈٕنیُک مقصد، لتسکنوا الیہا، ییٚمِس میٲنِس گوٚبرس گژھِ أمِس خاندارنہِ نِش سکوٗن دیُن تہٕ خاندارنہِ گژھِ ییٚمِس نِش سکوٗن دیُن۔ گۄڈٕنیُک مقصد چھُ نکاحس دۄن بٲژن گژھِ سکوٗن میلُن۔ کیٛاہ گژھٮ۪کھ میلُن؟ سکوٗن۔ سُہ کتھ منٛز چھُ؟ نہ چھُ ہشہِ کٲنٛٹس منٛز، نہ چھُ نۄشہِ کٲنٛٹس منٛز، نہ چھُ مٲنٛزِ رٲژ منٛز، نہ چھُ تبذیٖرس منٛز، نہ چھُ اسرافس منٛز، یہِ چھُ دیٖنس منٛز۔ ییٚلہِ دیٖن آسہِ، تیٚلہِ گژھِ نہٕ خاندارنہِ سۭتۍ اختلافٕے زانٛہہ۔ سلفن اوس 83 ؤرین، 84 ؤرین، 80 ؤرین نکاح، 80 ؤرین چھُنہٕ 80 سیکنڈن تہِ گوٚمُت اختلاف۔ یہِ کمہِ سۭتۍ؟ دیٖندٲری سۭتۍ۔ اوے فرمووُکھ، دیٖنس پٮ۪ٹھ ٲسۍزیو نکاح طے کران۔ شکل چھنہٕ روزن واجِنۍ کینٛہہ، دولت چھنہٕ روزن واجِنۍ کینٛہہ، شہرت چھنہٕ روزن واجِنۍ کینٛہہ، منصب چھُنہٕ روزن وول کینٛہہ، عہدٕ چھُنہٕ روزن وول کینٛہہ، مگر دیٖن چھُ روزن وول۔ دیٖنس پٮ۪ٹھ کٔرۍزیو۔ گۄڈٕنیُک چیٖز دِیِو پروردگار سکوٗن۔ دوٚیِم، وجعل بینکم مودہ۔ دوٚیِم مقصد چھُ نکاحس تۄہہِ دۄن بٲژن گژھِ دیُن پروردگار مودہ۔ اکھ گوٚو محبت، بیٛاکھ گوٚو مودہ۔ مودہس چھُ علماء دپان، یہِ گوٚو ایکٹِو لو۔ تُہۍ گٔژھِو ہمیشہِ روزٕنۍ ماے تہٕ محبتس منٛز، نتہٕ چھِ زٕ دۄہ گژھان تہٕ ترٛیٚیمہِ دۄہ اختلاف۔ گژھان چھا؟ زٕ دۄہ گژھان تہٕ ترٛیٚیمہِ دۄہ اختلاف۔ گۄڈٕنیتھ چھِ سک آسان پانہٕ ؤنۍ، کیٛاہ؟ اتھس تھپھ کٔرِتھ اورٕ یورٕ پکان، کیٛاہ تام ہُہ یہِ وغیرہ۔ بس پھیران، وۄنۍ گژھو أسۍ کوٚت؟ گُلبرگ، کۄکرناگ، پہلگام، کیٛاہ تام۔ ہفتہٕ کھنٛڈ گوٚو، اورٕ یِتھ چھُ آسان پتہٕ مول تہِ پریشان، موج تہِ پریشان۔ آز چھِ لڑکن متعلق شکایت میلان، زٕ زٕ بچہِ آسان زٲمٕتۍ، پتہٕ دپان، وۄنۍ چھم نہٕ پسندٕے۔ ییٚلہِ زٕ بچہِ زایس، توٚتام ٲس یہِ پسند۔ منٛزٕ چھُ کورے ونان، وۄنۍ چھُنہٕ مےٚ خاندار پسند۔ یہِ تہِ چھُ کٔشیٖرِ منٛز آز بیٛاکھ معاملہ۔ منٛزٕ کورے ونان، وۄنۍ چھُنہٕ مےٚ خاندار پسند، منٛزٕ لڑکے ونان، وۄنۍ چھنہٕ مےٚ خاندارِنۍ پسند۔ زٕ بچہِ آسان زٲمٕتۍ، دپان، نکاحُک دوٚیِم مقصد گوٚو، تۄہہِ گژھِ دیُن ہمیشہِ اللہ تعالیٰ محبت۔ ترٛیٚیِم، ورحمہ۔ رحمہ کیٛاہ گوٚو؟ رحمہ چھُ علماء کران بیان، تۄہہِ گژھِ دیُن پانہٕ ؤنۍ انڈرسٹینڈنگ۔ آز ونو میوٗچوَل انڈرسٹینڈنگ۔ تۄہہِ گژھِ پانہٕ ؤنۍ سوٗجھ بوٗجھ دیُن۔ تُہۍ گٔژھِو أکِس اکھ پہچانٕنۍ تہٕ أکِس اکھ سمجھنٕنۍ۔ ییٚلہِ زٕ بٲژ پانہٕ ؤنۍ سمجھن، أکِس اکھ سٕنٛز مینٹلٹی، أکِس اکھ سُنٛد ذہن، أکِس اکھ سُنٛد اُٹھ بیٹھ، تیٚلہِ ہیٚکہِ نہٕ یِمن اختلاف گٔژھِتھ کینٛہہ۔ توے چھِ أزکِس اصطلاحس منٛز ونان، تُہۍ گٔژھِو بنٕنۍ پانہٕ ؤنۍ۔ گۄڈٕنیتھ کیٛاہ ٲسۍ ونان؟ پارٹنر، پتہٕ ٲسۍ ونان لایف پارٹنر۔ آز چھِ ونان، تُہۍ بٔنۍزیو پانہٕ ؤنۍ انٹلیکچُوَل پارٹنر۔ تُہۍ بٔنۍزیو پانہٕ ؤنۍ انٹلیکچُوَل پارٹنر۔ انٹلیکچُوَل پارٹنر چھِنہٕ أکِس اکھ متعلق غلط فہمی پھٔہلاوان، تِم چھِنہٕ أکِس منٛز شکوک و شبہاتن ہُنٛد جنم نِوان، تِم چھِ أکِس اکھ متعلق پُر اعتماد آسان۔ رۄبس منٛگو أسۍ، دپوس، پروردگارا، یتھ نکاحس کٔرۍ زِ یِم نعمت عطا، یِمن کٔرۍ زِ سکوٗن تہِ عطا، یِمن کٔرۍ زِ مودت تہِ عطا، یِمن کٔرۍ زِ محبت تہِ عطا۔ پروردگارا، یِم بے نکاح چھِ، تِمن کٔرۍ زِ رُت جوڑٕ عطا۔ پروردگارا، کینٛہہ چھِ بیٚنٮ۪ن ہٕنٛدۍ ذٔریعہٕ پریشان، پروردگارا، یِہٕنٛزن بیٚنٮ۪ن کر ڈٮ۪کہٕ پورٮ۪ر عطا، عالمچٮ۪ن کورٮ۪ن کر ڈٮ۪کہٕ پورٮ۪ر عطا، ییٚمِس میانہِ کورِ تہِ کر ڈٮ۪کہٕ پورٮ۪ر عطا۔ پروردگارا، سارنٕے مُسلمانن ہٕنٛدۍ جٲیز حاجات کر روا۔ واریاہو چھِ بیمارو حکم کوٚرمُت، دعا کٔرۍزیو رۄب سٕنٛزِ بارگاہہِ اندر۔ رۄبس منٛگو، پروردگارا، بیمارن کر شفا، ییٚمہِ مجلس ہٕنٛدٮ۪ن بیمارن شفا، ییٚمہِ گامہٕ کٮ۪ن بیمارن شفا، ییٚمہِ علاقہٕ کٮ۪ن بیمارن شفا۔ پروردگارا، یتھ علاقس اندر یِم سٲنۍ یار دوس مُسلمان بسن لسن، پروردگارا، یِمن ہاو رٕژرُک بہار، یِمن ہاو خیرُک بہار۔ اکھ مریض ہسا چھُ یُس شٮ۪ن بچین ہُنٛد مول چھُ، پروردگار أمِس کر شفاء کاملہ عطا، أمِس کر شفاء عاجلہ عطا۔ پروردگار سارنٕے بیمارن کر أنٛدرِمٮ۪ن مرضن أنٛدری شفا، نیٚبرِمٮ۪ن مرضن نیٚبری شفا۔ پروردگار مےٚ چھِ یتھ گامس سۭتۍ انتہٲئی زیادٕ وابستگی روٗدمٕژ ابتدا پٮ۪ٹھٕے۔ ییٚتہِ چھِ واریاہ محب، یار، دوست، شفیق، رفیق، یِمن سارنٕے ہٕنٛدۍ جٲیز حاجات کر روا، میٲنۍ حاجات کر روا۔ کینٛژن چھِ مٲلۍ بیمار، تِمن کر شفا۔ کینٛژن چھِ پان بیمار، تِمن کر شفا۔ کینٛژن چھِ گرِکۍ بیمار، تِمن کر شفا۔ اکثر چھِ أسۍ گامٕکۍ نرِ مزوٗر آسان۔ پروردگارا، اَسہِ کر پننہِ ڈیرٕ سیر۔ پروردگارا، بازرٕکۍ کرُکھ پننہِ ڈیرٕ سیر، گامٕکۍ کرُکھ پننہِ ڈیرٕ سیر، مُلٲزِم پیش کرُکھ آباد، زمیٖندار کرُکھ آباد، نان گار کرُکھ آباد۔ یہِ مسجد تہٕ باقٕے مسجد آباد کرن والٮ۪ن ہٕنٛدۍ خانہٕ کر آباد۔ پروردگارا، سانٮ۪ن اسلافن کر مغفرت۔ یتھ علاقس منٛز چھِ واریاہ سٲنۍ اسلاف گُزریمٕتۍ، گن صٲبس سان باقٕے اسلاف، تِہنٛز قبر کر پرنور، تِہنٛز لحد کر پرنور۔ پروردگارا، یِم مرد گُزرے تِمن کر مغفرت، یِم زنہِ گُزرے تِمن کر مغفرت، یِم ماجہِ ہٕنٛدۍ مَرِ تِمن کر مغفرت، یِم مٲلۍ سٕنٛدۍ لنجہِ تِمن کر مغفرت، یِم خاندارنہِ ہٕنٛدۍ لنجہِ تِمن کر مغفرت۔ پروردگارا، ییٚلہِ اَسہِ تہِ کٔرزِ مغفرت۔